گٔے 3 رٮ۪تھ گاسَس۔ اَدٕ پَژھٕے چھَم نہٕ یِوان۔ لٔجسَس بَلاے۔ کُنے چھے گاسہٕ چیوٚن، سانہِ بُجرُک سہرٕ چھُ سُے۔ اَدٕ زانٛہہ تہِ ضروٗر نہٕ سون کانٛہہ تہِ دۄہ۔ مٲلِس ماجہِ چھِ اولادَس پٮ۪ٹھ یِہوٚے اُمید آسان زِ اولاد یِم بُجرَس منٛز بکار، بیٚیہِ کٔرِم رٕژ خدمت۔ اَدٕ زاہد صٲبَس کیٛاہ چھُ وَنُن؟ منٛزٕ مَس چشمہٕ، سُے پرٛزلوُن تارُک چھُ۔ میون پروردگار کٔرِنَس بُلند درجات عطا۔ دوٚپمَے آیوٕ تۄہہِ۔ خٲرٕے چھا؟ ژٕ کیٛازِ واہ ویلا کران؟ بہٕ چھَس ٹھیٖک۔ تُہۍ تھٲوِو یَپٲرۍ چاے۔ بہٕ نسا چَمہٕ نہٕ توٚتام چاے، یوٚتام نہٕ ژٕ مےٚ وَنَکھ زِ ژےٚ کیٛاہ تکلیٖف چھُے۔ تُہۍ ؤنۍتو مےٚ اَکھ کَتھ۔ مےٚ چھا ہمیشہِ یَتھ گَرَس منٛز کُنہِ زٔنۍ پانَس مسلہٕ والُن، گۄڈٕ ڈیڈی تہٕ بوبُن حُکُم پوٗرٕ کَرُن، تَمہِ پَتہٕ تُہُنٛد اِنتظار؟ آز ٲسٕم دۄن ترٛٮ۪ن پارٹیَن ریکارڈِنٛگ کَرٕنۍ۔ تَتہِ نیٖرِتھ پھَسیووُس جامَس منٛز۔ پَتہٕ پَزِ ہا ییٖژ ناراضگی؟ تبسم، کر حُکُم، غلام چھُ حٲضِر۔ تُہۍ وَنہِ ہا گژھو ڈاکٹرَس نِش۔ اَدٕ وۄنۍ کیٛاہ گوٚو؟ وۄتھ نیر۔ ٹھٔہر، بہٕ لاگہٕ پَلو۔ تۄہہِ کیٛاہ چھُ ناو؟ مِسٹر زاہد، ییٚمِس گژھِ دوا ہن وقتس پٮ۪ٹھ دیُن۔ بیٚیہِ گژھِ نہٕ أمِس گوٚب کٲم کرنہٕ دِنہِ، نہ گژھِ أمِس کانٛہہ ٹٮ۪نشن تُلُن۔ پریشان گژھنٕچ چھُنہٕ کانٛہہ تہِ ضروٗرت۔ اما پوٚز ہفتہٕ پتہٕ أنۍزیو۔ تبسم کوریا، ریڈی چیٚیِو چاے۔ یہِ چھا چاے کِنہٕ گُہہ وۄنۍ؟ بہٕ کیٛاہ ییٖژاہ پَتھر پیٚیہِ سا؟ کوریا، یہِ چاے ٹھیٖک ٲس کِنہٕ مےٚ گٔے کینٛہہ غلطی؟ غلطی چھِ سٲرٕے میٛٲنۍ۔ ییٚمہِ پٮ۪ٹھ بٮ۪مار پیٚیَس، تَنہٕ پٮ۪ٹھ چھَنہٕ مُصطفیٰ سٕنٛز قدرت گَرَس منٛز۔ ہر ییٚلہِ زایَس پَتہٕ نیر وال ژٕ چاے چٮ۪وان۔ اَدٕ سا۔ کیٛاہ حظ کٔرمو؟ خٲرٕے چھا؟ ژٕ کیٛاہ حظ ییٖژاہ ہیوٗ؟ خٲرٕے حظ چھُ۔ أمِس تبسم لالَس نہ حظ آیہِ نہٕ یہِ چاے پَسنٛد۔ کیٛاہ؟ تٔمِس آیہِ نہٕ میٛٲنۍ چاے پَسنٛد؟ آز تام نہ چھِ میٛانہِ چایہِ کٲنٛسہِ کٔٹھ کوٚرمُت۔ مےٚ چھُ باسان، کیٛاہ تام دٔلیٖل چھِ۔ وَلہٕ، خۄداے کَرِ رحم۔ بہتر چھُ تٔمِس پانَے چاے کھالٕنۍ۔ رَٹہٕ چوٚے چاے، ژےٚ ترٛٲوۍ مےٚ دۄدٕ قطرٕ ژوٚرُے پَہمَتھ۔ مےٚ نہ حظ چھُ مٲلٕے، بیٚیہِ چھَنہٕ مےٚ یہِ چاے چٮ۪نَس عادت۔ اَتھ حالتَس منٛز ما چھُنہٕ فاقہٕ بِن جان گژھان؟ مےٚ چھِ خبر، تُہُنٛد ہیٚچھناوُن چھُنہٕ کانٛہہ تہِ ضروٗرت۔ گۄڈٕ گٔیَس بہٕ گَرَس منٛز دَم پھٔٹۍ۔ تبسُم لالہ، ژٕ کَمہٕ کَتھٕ کَران؟ یَتھ گَرَس منٛز کۄس کٔمی چھِ؟ تیٚلہِ کۄس کٔمی چھِ؟ آز گٔیَم ژور دۄہ بٮ۪مار۔ اَدٕ پرٛژھانٕے چھُم نہٕ کانٛہہ۔ یہِ مہ وَن، ژےٚ چھُے نہٕ زاہد صٲب ڈاکٹر کوٚرمُت؟ بوبہٕ، تَلہ وَس بۄن، مےٚ مہ تُل تَلواس۔ خۄدا سٕنٛدۍ پاسہٕ مےٚ کُنۍ زٔنۍ۔ وَلہٕ کینٛہہ نہ چھُنہٕ پَرواے، بہٕ ہا وَسہٕ بۄن۔ کٔمِس بَلاے سۭتۍ گٔیَم گِر؟ مزید 50 ملین امریکی ڈالرن ہٕنٛدِ مزید امدادُک اعلان کوٚرمُت۔ حامد کرزائیَن چھےٚ بھارتس افغانستانس منٛز سرمایہ کٲری کرنہٕ خٲطرٕ دعوت دِژمٕژ۔ سٹیٹ بینک کٮ۪ن مُلٲزِمن تہٕ افسرن ہُنٛد 7 دۄہن ہُنٛد ہڑتال سپُد انتظامیہ تہٕ مُلٲزِمن ہٕنٛز۔ دوٚپمَے، ژٕ کیٛازِ اوٗرۍ نہٕ یوٗرۍ ہِش؟ کیٛاہ دٔلیٖل؟ نہ، کِہیٖنۍ نہٕ۔ نۄشہِ کیٛاہ ٲس خبر؟ سۄ وٕچھُم نہٕ صُبحہٕ پٮ۪ٹھٕ بٕتھی۔ دَپان آسہِ، أمۍ ڈیڈیَن ہیٚژٕم نہٕ خبر تہِ۔ بہٕ ہٮ۪مَے گۄڈٕ تٔمۍ سٕے خبر۔ دوٚپمَے پَتھر بیٚہہ۔ گۄڈٕ بوز میٛٲنۍ کَتھ۔ مےٚ چھُ باسان، سٲنِس لولَس لٔج کٔمۍ سٕنٛز تام نظر۔ نۄشہِ چھُ بدلیومُت مِزازٕے۔ آز چیٚیَن نہٕ چاے تہِ۔ وٕچھ تہٕ کَتھ چھَکھ سَنان۔ اَتھ حالتَس منٛز چھُ مِزاز بدلان۔ خۄداوندِ کریٖم کٔرۍتَنَکھ اولادِ صالح عطا۔ اَتھِ یی ہے مےٚ نوٚو لۄکچار۔ اَدٕ کیٛاہ کٔمی گژھِ؟ ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ۔ ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ۔ کوٚرتھ پار میون جگر ژوٗرِ پٲٹھۍ۔ کوٚرتھ پار میون جگر ژوٗرِ پٲٹھۍ۔ ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ۔ ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ۔ ژٕ یدمے سزا دِکھ، ژےٚ چھُے یارٕ دستگاہ۔ ژٕ یدمے سزا دِکھ، ژےٚ چھُے یارٕ دستگاہ۔ ژٕ یدمے سزا دِکھ، ژےٚ چھُے یارٕ دستگاہ۔ یہِ نا ترٛاو، یہِ نا ترٛاو ہمدرد سفر ژوٗرِ پٲٹھۍ۔ یہِ نا ترٛاو ہمدرد سفر ژوٗرِ پٲٹھۍ۔ کوٚرُتھ پار میون جگر ژوٗرِ پٲٹھۍ۔ کوٚرُتھ پار میون جگر ژوٗرِ پٲٹھۍ۔ ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ۔ ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ۔ ہراں چشموے کِنۍ ژےٚ چھی جامِ الفت۔ ہراں چشموے کِنۍ ژےٚ چھی جامِ الفت۔ ہراں چشموے کِنۍ ژےٚ چھی جامِ الفت۔ لگے چاو، لگے چاو تم اکھ قطر ژوٗرِ پٲٹھۍ۔ لگے چاو تم اکھ قطر ژوٗرِ پٲٹھۍ۔ کوٚرتھ پار میون جگر ژوٗرِ پٲٹھۍ۔ کوٚرتھ پار میون جگر ژوٗرِ پٲٹھۍ۔ ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ۔ ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ۔ ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ، ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ۔ کٔرِتھ شانہٕ زُلفن ژےٚ پوٗرُتھ پنُن پان۔ کٔرِتھ شانہٕ زُلفن ژےٚ پوٗرُتھ پنُن پان۔ کٔرِتھ شانہٕ زُلفن ژےٚ پوٗرُتھ پنُن پان۔ مےٚ ونتم، مےٚ ونتم کوٚرُتھ کوٚت سکھر ژوٗرِ پٲٹھۍ، مےٚ ونتم کوٚرُتھ کوٚت سکھر ژوٗرِ پٲٹھۍ۔ کوٚرُتھ پار میونُے جگر ژوٗرِ پٲٹھۍ، کوٚرُتھ پار میونُے جگر ژوٗرِ پٲٹھۍ۔ ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ، ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ۔ کوٚرُتھ پار میونُے جگر ژوٗرِ پٲٹھۍ، کوٚرُتھ پار میونُے جگر ژوٗرِ پٲٹھۍ۔ ژےٚ لٲیِتھ یہِ لولٕچ تبر ژوٗرِ پٲٹھۍ۔ ژےٚ لٲیِتھ۔